یتھی زو چھُنا نیران زو چھُنا أکِس اِنسانَس نیران زو کَتہِ پٮ۪ٹھ نیران اِنسانَس چھُنا کھۄرو پٮ۪ٹھ کھَسان بَل پَتہٕ چھِ أمِس کھۄر گژھان ٹھنٛڈٕ اَڑٮ۪ن چھُ بیٚیہِ کیٛازِ گژھان تِم چھِنہٕ آسان وۄنۍ کورِ نیٚچی چھِ آسان تِم چھِ آسان تھٔکۍمٕتۍ وۄنۍ أمِس خدمت کٔرۍ کٔرۍ تِمَن چھُنہٕ روزٲنی یاد أمۍ کِتھ کٔنۍ پٲلۍ أسۍ أمۍ مٲلۍ تہٕ ماجہِ پَتہٕ چھِ آسان أمِس پیٛاران یہِ کَر مَرِ وۄنۍ أسۍ کَرہو پرٛاپَرٹی تقسیٖم چھِنہ آسان أڑۍ وۄتھان تہٕ ترٛاوان دٲر یَلہٕ أڑۍ وۄتھان تہٕ ترٛاوان دَرواز یَلہٕ کیٛازِ وَنان أمِس یی اَپٲری مہ یی مَلک الموت حالانٛکہِ مَلک الموتَس چھَنہٕ یِمَن چیٖزَن ہِنٛز ضوٚرَتھ اور أڑۍ وۄتھان چھِنہ یہِ چیٖز چھُ گژھان اور پَتہٕ چھُ أمِس کیٛاہ گژھان پَتہٕ چھِ آسان أمِس کھۄر تھٲوِتھ ہُپٲرۍ اَتھٕ آسان تھٲوِتھ ہُپٲرۍ کھۄرَن منٛز یا گوٚوا ٹھنٛڈٕے یَپٲرۍ اَڑٮ۪ن آسان خوشی تہِ أنٛدرۍ کِنۍ گژھان کہِ وۄنۍ ہَسا بٲگراوو أسۍ وَراثت تۄہہِ آو سَمٕجھ گوٚو بہرحال سانیو اَصلَف منٛز اَکھ سَلف ییٚلہِ تٔمِس ٹھنٛڈٕ گٔے نہ یِم زنٛگہٕ تٔمِس گٔے یِم وۄنۍ پَتہٕ کَمزوٗری اوس نہٕ سُہ ہٮ۪کان ہِلٲوِتھ سُہ اوس اَمہِ ساتہٕ تہِ نٮ۪ماز پَران تٔمِس ووٚنُکھ تُہۍ کیٛازِ پَران ییٚمہِ ساتہٕ تہِ نٮ۪ماز تۄہہِ وۄنۍ روٗح چھُ ہٮ۪وان نیرُن سُہ اوسُکھ وَنان فرِشتہٕ یِم چھِنہ یِم مےٚ عملہٕ لیکھان وٲلۍ فرِشتہٕ چھِ تِمَن چھِ وۄنۍ کِتاب بنٛد کَرٕنۍ بہٕ چھُس اَمہِ کِتاب بنٛد کَرنہٕ برونٛٹھٕے یَژھان کانٛہہ نَتہٕ کانٛہہ عمل کَرُن بہٕ چھُس وَنان یہِ تہِ کَرٕ ہا بہٕ کیٛازِ اَمہِ پَتہٕ ییٚلہِ یہِ کِتاب بنٛد گٔے اَمہِ پَتہٕ یی نہٕ بیٚیہِ کانٛہہ عمل اَتھ منٛز لیکھنہٕ یی فرمو رسول اللہ صلی اللہ علیہ وسلم فرموکھ اگر بوٗزِو قیامت آیہِ یعنی اگر قیامت یِنہٕ واجٮ۪ن آسہِ تۄہہِ آسیو اَتھَس کٮ۪تھ بیٲلۍ پھوٚل اَکھ یا نہلہِ کُل اَکھ تُہۍ ؤوِزیوس خٲر ترٲیزیو نہٕ اَمہِ ساتہٕ تہِ کِہیٖنۍ تہِ آسان وٕچھ رۄہ وۄنۍ یہِ ٲسۍ سٲنۍ اَصلاف وَنان موتہٕ